السلام علیکُم برادر جِگر، میٲنۍ سٲری ٹھیٖک اصل پٲٹھۍ؟ اسہِ لڑکن چھِ غم تہٕ پریشٲنی دُہ کِس دۄہس، راتہٕ کِس راتس. صُبحٲے وۄتھو أسۍ، بُتھ چھلنے چھِ سوزان ژۄچہِ، پاک سان أنیا ژوٚٹ؟ وٕچھ گرِکیو گاش ٲسی نہٕ، یہِ چھِ دٔزمٕژ ژۄچہِ، یتھ چھِ زدٕ، یتھ چھِ کیتھم، یتھ چھِ تمُن. بیزتی ین پٮ۪ٹھ بیزتی، تُلو لوٹ انو دۄد، أچھ کالچن رۄچہِ دال ؤلِو، لار چھے یہِ دۄد وٕچھ کَپٲرۍ چھُ چکرومُت، ترٛاوو گٲو گاسہٕ، تگان چھِ نہ ترٛاوُن چھِ نہ تگان، سیوٚد بَنیا ترٛاوُن ؤبِس پٮ۪ٹھ، یہِ کیاہ چھُ گاسہٕ لوٚترمُت پٔتۍ کِنۍ. بیٚیِس یَنہٕ پٮ۪ٹھ بیٚیہِ پَتہٕ گٔے کورِ، یِم چھِ دِوان ڈُوَن پھشاکھ، شامَس یِنۍ تٲریٖف، واے بِسمہ جانَس چھُ گوٚمُت سورُے ڈُے ڈُے بِچارِ، یِم نَرِ آیَس وٕچھِتھ، بَلاے لٔجِس أمِس، بِچارِ چھُ سورُے گوٚمُت. ژٕ وٕچھ کۭژاہ کٲم کٔر مےٚ ییٚمہِ کورِ، اَدٕ وٕچھ تہٕ ژٕ چھُکھ مۄنٛڈٕ پَتہٕ ژےٚ کیٛاہ کوٚرُتھ، اَسہِ چھِ کٲم کٔرۍ والان پوٚر، بیٚیہِ چھِ وَنان تَتہِ ژےٚ کیٛاہ کوٚرُتھ، یہِ دالَے وولُت دۄد، گاسَے ترٛووُن، دۄدَے اوٚنُم، ژوٚٹَے اوٚنمُت، چاہے دٔزمٕژ أنِتھ، باقٕے کٲم وَنان چھِ ؤلِو وارِ منٛز. وٕنۍکٮ۪س نہ یِم نہٕ بَبا مےٚ نہ ہٮ۪کتھٕے، بَتہٕ ڈیُل چھُ کھٮ۪وان ہٮ۪کہٕ ژٕ چھِنہٕ پَگاہ پٲٹھۍ ہۄکھ لیٚکہِ چھُ گژھان برٛونٛہہ کَنۍ بِہِتھ نایٹ فُلِس پٮ۪ٹھ چھُکھ لَڑٲے لَگان، پَتہٕ چھُکھ وَنان ہمساے بوز دَوان دَہ نایٹ فُل دِتھ ہَم کَم، تیٚلہِ چھُکھ وَنان یہِ اَسہِ لٔڑکَن چھِنہٕ یہِ اَسہِ رۄپَس کُن، اَسہِ چھِ یہِ کورِ نِتھ یِمنٕے، یِم دوٚپمَے نہ یِم دِن تٔژھ، یِہوٚے کوٗر تھٔچِو، اسہِ چھِنہٕ یہِ عزتھٕے، کٲم کٔرۍ تہِ نہٕ عزتھٕے. خیر، ویٖڈیو اگر پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو لایِک، کوٚمٮ۪نٛٹ تہٕ شِیَر، دِیِو اِجازت، السلام علیکُم.